السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چلڈرن ہاسپٹل بیمنا سرینگرس منٛز آو یہِ واقعہ پیش۔ یہِ فیملی چھِ بانڈی پورہ پٮ۪ٹھ۔ یِہُنٛد وَنُن چھُ کہِ یِمن اوس اَتہِ 16 رٮ۪تن ہُنٛد بچہٕ، ییٚمہِ سُنٛد انتقال سپدیو۔ اللہ تعالیٰ کٔرِنۍ یِمن نونِحال بچن رٲچھ تہٕ رفاقت۔ فیملی ہُنٛد وَنُن چھُ کہِ یہِ ہسا چھِ ڈاکٹرن ہٕنٛز لاپروٲہی، أکۍ سٕنٛز لاپروٲہی سۭتۍ چھِ أکِس مٲلِس ماجہِ واو پٮ۪وان۔ کیٛاہ واقعہ چھُ پیش آمُت، تَمہِ خٲطرٕ وٕچھو أسۍ یہِ ویٖڈیو کلِپ۔ تَمہِ برٛونٛہہ چھِ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ چھِو گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ تَتہِ کٔر مےٚ کٲم تہٕ مےٚ ووٚن تٔمِس، دوٚپمَس، "ڈاکٹر صٲب، بسم اللہ، بسم اللہ۔" اس وقت میں موجود ہوں چلڈرن ہاسپٹل بیمنا کے پاس۔ یہاں پر ایک انوکھا واقعہ سامنے آیا ہے۔ میں آپ کو بتانا چاہوں گا کہ یہ فیملی جو ہے وہ بانڈی پورہ کی رہنے والی ہے۔ 16 مہینے کا ان کا چھوٹا بچہ جو اس ہاسپٹل میں لایا گیا علاج و معاوضے کے لیے، اور یہاں پر ان کا کہنا ہے، مبینہ طور پر ان کا دعویٰ ہے کہ ان کے ساتھ ناانصافی ہوئی ہے، ڈاکٹرز کی طرف سے لاپرواہی دکھائی گئی اور بچے کی جان جو ہے وہ چلی گئی ہے۔ ٹیسٹ وقتی طور نہیں کیے گئے، علاج وقتی طور نہیں کیا گیا، دیکھا نہیں گیا اور بچے نے اپنی جان جو ہے وہ گنوا دی۔ یہ فیملی ہے، بانڈی پورہ کی رہنے والی ہے۔ افسوس تب ہوتا ہے جب اس طریقے کے واقعے سامنے آتے ہیں۔ اللہ کے بعد ڈاکٹرز پہ یقین کیا جاتا ہے، اور میں یہاں پر یہ بھی کہوں گا کہ آپ اس بات کو یہ نہ سمجھیں کہ میں کسی کے خلاف بلا وجہ جا رہا ہوں۔ یہاں پر کئی سارے گواہ ایسے ہی ہیں جو ان کی گواہی دینے کے لیے تیار ہیں۔ میرا مدعا مقصد یہ ہے کہ ڈاکٹرز کو ہم ہمیشہ ترجیح تو دیتے ہیں، ڈاکٹرز کی سائیڈ تو لیتے ہیں، مگر اس طریقے سے اگر سرکاری اسپتالوں میں نظام چلایا جائے گا تو کوئی بھی غریب جو ہے سرکاری اسپتالوں میں نہیں آئے گا۔ آپ سے جانیں گے بھائی جان، نام کیا ہے آپ کا؟ مظفر احمد۔ مظفر صاحب، کیا ہوا تھا؟ سٹارٹنگ سے بتائیے گا۔ سٹارٹنگ سے کیا ہوا تھا؟ آج سے 2 دن پہلے اس کو گلے میں تھوڑا سا مطلب لگ رہا تھا، تو ہم نے یہاں پہ اس کو لایا، اس کو انجیکشن اینڈ کچھ دوائی دے کے بولا، "یہ ٹھیک ہے، جاؤ گھر۔" پھر کل پھر سے لایا، پھر سے وہی ایک انجیکشن کیا اور دوائی کچھ دی، بولا، "جاؤ گھر۔" بٹ یہ کچھ یہاں پہ رکے 5-10 منٹ چائے وائے کچھ پینے کی، کیونکہ وہ بول رہا تھا، ڈاکٹرز بول رہے کہ یہ ٹھیک ہے، بٹ اس کو کیا ہوا، وہ شاکنگ کچھ ہوا۔ پھر انہوں نے ایڈمٹ اس کو رکھا کل شام کو، یعنی کہ 2 دن سے۔ ہمیں ڈسٹرکٹ بولا، "جاؤ، اس کو 7 دن میں فرق ہوگی۔" ڈاکٹرز نے بولا؟ ہاں، 7 دن میں فرق ہوگی، اس کو ایسے ہی PNC دیا۔ اب ہمیں اوپر آلریڈی پیشنٹ تھا، ہم اسی کے پاس بیٹھے تھے، 10-20 منٹ ہو گئے، مطلب اس کے لرن۔ پھر جب ہم نیچے گئے، یہ پورا وہ پیلا ہو گیا، تب جا کے انہوں نے اس کو ایڈمٹ کرا، تب تک کچھ نہیں کرا تھا، بولا، "جاؤ۔" ایڈمٹ کرنے کے بعد کیا ہوا؟ مطلب، یہ پورا پیلا ہو گیا۔ ایڈمٹ کرنے کے بعد ڈاکٹرز نے کیا کیا پھر؟ جب ہم ایڈمٹ کیا کل انہوں نے، پھر ایسے ہی ٹریٹمنٹ، مطلب، نارمل جیسے سب کو کرتے ہیں، ہمیں کچھ بولا ہی نہیں، یہ سیریس ہے، اس کی کنڈیشن ایسی ہے۔ پھر آج صبح ہوا، اس کو صبح ایکو کرا، وہ خراب آئی تھی، ان کو بولنا تھا نا ہمیں۔ اور اس کو یہ UAG کرنے کے، انہوں نے لکھ کے دیا، میں گئی UAG والے کے پاس 8 بجے، اس نے مجھے بولا، "ٹھیک ہے، میں 2 بجے۔" سنو، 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 اکھ منٹ کر صبر ژٕ، بوز حظ کتھ۔ یعنی کہ اگر یہِ راتھ صبح گۄڈٕ ژھُنُکھ دۄیہِ لٹہِ کٔڑِتھ، پتہٕ کوٚرُکھ یہِ شامن ایڈمٹ، ییٚلہِ مطلب أمِس کنڈِشن گٔے خراب۔ صبحٲے چھُ أمِس لیوٚکھمُت USG، بیٚیہِ چھُکھ لیوٚکھمُت أمِس، اکھ منٹ، ڈراپ ٹی ٹیسٹ، یعنی کہ یُس ییٚمہِ سۭتۍ یہِ موٗد نہ حظ، سُہ ٹیسٹ چھُ وُنہِ کرنَے۔ بیٚیہِ چھِ اکھ USG، بیٚیہِ الٹرا ساؤنڈ، یِم ٹیسٹ زٕ ترٛےٚ چھِ کیٛاہ تام چھِ، یِم چھِ کرنَے، یِم اِمپاٹنٹ چھِ۔ یعنی کہ بہٕ ووٚتھُس پتہٕ بۄن، ییٚلہِ نہٕ مےٚ وُچھ، یِمو ووٚن، UAG وٲلِس سۭتۍ گٔیَس بہٕ 8 بجہِ، صُبحٕچ 8، تٔمۍ ووٚن بہٕ یِمہٕ 2 بجہِ تور۔ تَمہِ برونٛٹھ اوسُس بہٕ گوٚمُت۔ آ، 2 بجہِ ووٚن حظ تٔمۍ تور، بہٕ چھَس پیٛاران 2 تام۔ وۄنۍ بجے 2، 3، 4، سُہ چھُنہٕ ٹوٹل کُنے۔ أسۍ گٔے واپس تِمَن تور، دوٚپُس یِتھ پٲٹھۍ۔ دوٚپُن، "ہم آئے تھے ادھر"، یہ وہ جھوٹ بولا انہوں نے۔ پھر ہم پھر سے گئے، بولا، "کہاں ہے رپورٹ؟" انہوں نے بولا، "یہاں پہ نیک کا نہیں ہوتا ہے، اس کو گلے میں کرنا تھا۔" کتنا وقت آپ کو ویٹ کروایا؟ مطلب صبح 7، مطلب صبح 7 یا 8 بجے ہو گئے۔ ہاں، 8 بجے گئی تھی میں اوپر، اس نے بولا، "2 بجے آؤں گا"، ہم ویٹ کر رہے تھے۔ سُہ آو نہٕ ٹوٹل کِہیٖنۍ، 4-5 بجے مت آیا وہ، ہم اس کے پاس گئے، تٔمۍ ووٚن، مطلب، اَسہِ کوٚر ٲخری ڈیتھ کے مطلب لگ بھگ 20 منٹس پہلے وہ آیا، USG والا۔ اور ڈراپ ٹی ٹیسٹ ابھی بھی، جو کارن اس کا ہے نا۔ انہوں نے بولا، "نیک کا نہیں ہوتا ہے یہاں پہ"، جھوٹ بولا۔ ہم نے بولا، "کوئی نہیں، ہمیں بولو، أسۍ اَنو نیٚبرٕ پٮ۪ٹھ کانٛہہ، أسۍ کَرو أمِس۔" وۄنۍ گوٚو 2 گٲنٛٹہٕ گٔے، سُہ آو پانَے اور، کوٚرنَس پَتہٕ۔ پھر کہاں سے ہوا؟ پھر کہاں سے ہوا؟ پانے کتہِ؟ مےٚ حظ کٔرۍ، بہٕ ووٚتھُس دۄیہِ ترٛیٚیہِ لٹہِ بۄن، دۄیہِ ترٛیٚیہِ لٹہِ کھوٚتُس ہیوٚر، یُتھ تٔمۍ یِم چیٖز وٕچھ۔ جی، جی۔ اکھ چھِ وَنان، یُس بٔنِم ڈاکٹر، تٔمۍ ووٚن گۄڈٕنٮ۪تھ، یہِ چھُنہٕ گژھٲنی۔ بہٕ گوٚوُس ہیوٚر، تٔمۍ ووٚنمَس یِتھ پٲٹھۍ، تٔمۍ ووٚن، دوٚپُن، کیٛاہ چھِنہ، تٔمِس کر کٲم، تٔمِس وَن ژٕ کیٛازِ چھِنہٕ گژھان، اگر نہٕ، تیٚلہِ کَتہِ کوٚرُن تۄہہِ یہِ، یَتھ یٔڈ کِہیٖنۍ۔ ووٚتھُس بیٚیہِ بۄن، یعنی کہِ پانٛژھ شےٚ چکر چھُس بہٕ ہیٚرِ بۄن کران، یوٚتام لاسٹَس پَتہٕ کھوٚت، ڈیتھ ییٚلہِ تٔمِس گٔے، تَمہِ برونٛٹھ 20 مِنَٹ برونٛٹھ کھوٚت سُہ پَتہٕ ہیوٚر۔ پَتہٕ کُس، جو مین ٹیسٹ ہوتا ہے، جس سے اس کو لگتا ہے، اس کو مطلب اصل میں پرابلم کیا ہے، وہ کیا ہی نہیں، سٹل وہ ابھی نہیں کیا ہے اس کو۔ مطلب، ابھی بھی نہیں مطلب کیا ہے۔ وۄنۍ گُزرو نہ حظ یہِ۔ یُس أمِس ٹراپنِن ٹیسٹ چھُ، یُس ییٚمہِ سۭتۍ یہِ نَنہِ ہے، مطلب، أمِس کیٛاہ چھُ، یُس أمِس کارَن وٕنکیٚس ڈیتھُک چھُ، موٗد کَمہِ سۭتۍ یہِ، سُہ ٹیسٹ چھُ وٕنہِ کَرنَے۔ بہٕ گٔیَس ڈاکٹرس، دوٚپمَس، یِتھ پٲٹھۍ USG والے نے بولا یہاں پہ نیک کا نہیں ہوتا۔ اس نے بولا کوئی نہیں، اس کو رہنے دو، بعد میں دیکھ لیں گے۔ پھر بول رہے یہ کریٹیکل تھا، اگر یہ کریٹیکل تھا، وہاں پہ 10 تھے، ایک کریٹیکل ہے، زیادہ کیئر کس کو کرنی ہے؟ کریٹیکل والے کو۔ آئے ہی نہیں۔ اس کے بعد ہم ان کو پانچ بار یہیں سے جاتے، اس کو یہ ہوتا ہے، یہ ہوتا ہے، وہ آتے ہی نہیں تھے ہمارے پاس۔ پھر آپ نے کسی سپرنٹنڈنٹ وغیرہ سے بات کرنے کی کوشش کی؟ سپرنٹنڈنٹ کو بھی کال کی، وہ بھی نہیں اٹھائے۔ ایون کہ جب اس کی کنڈیشن، میں نے وہ نمبرز دیکھے نا اسکرینس پہ جو لگے ہوتے ہیں، تو میں نے ان کا نمبر تھوڑا سا فلکچویٹ، مطلب ڈاؤن ہوتے ہی دیکھا۔ میں ڈاکٹر کے پاس گیا، میں نے بولا اس کو، آپ ایک بار پلیز نظر دیجیے۔ وہ اس سے لوور لیول کا جو وارڈ ہوتا ہے نا، یعنی کہ یہ ابھی ہائی، پورا وینٹیلیٹر پہ تھا، سُہ اوس تٔتی بِہِتھ۔ تَتہِ کٔر مےٚ کٲم تہٕ مےٚ ووٚن تٔمِس، دوٚپمَس، ڈاکٹر صٲب، بسم اللہ، بسم اللہ۔ بہن، بہن، کچھ کہنا چاہیں گے آپ؟ یہِ ووٚن مےٚ نہ حظ، یُس یہِ لوور لیولَس منٛز اوس، یہِ اوس یِمَن شُرٮ۪ن، مطلب، اَتہِ پَرناوان۔ یعنی کہِ بیڈ زٕ ترٛےٚ چھِ آسان، گۄڈٕنِکِس بیڈَس پٮ۪ٹھ اوس یہِ، بہٕ گوس أمِس، مےٚ ووٚن أمِس، ڈاکٹر صٲب، یُس حظ یہِ یِتھ پٲٹھۍ چھِ مےٚ بیڈ نمبر یہِ، تُہۍ یِیِو اوٗرۍ، 1 مِنٹ دِیِو نظر۔ أمۍ کٔر کٲم، دوٚپُن، بہٕ یِمہٕ اوٗرۍ، مہٕ ہیٚیہِ ژٕ ٹٮ۪نشَن۔ گوس أمِس بیٚیہِ، یہِ چھُ وٕنہِ أتی، اَمہِ بیڈ پٮ۪ٹھ ووٚتھمُت دوٚیمِس، ترٛیٚیِمِس، أمِس چھِ أنٛدۍ أنٛدۍ ہُم، یعنی کہِ اِنٹرنشِپ چھا وَنان تِم کیٛاہ؟ ہاں، پڑھائی کے لیے۔ ہاں، یہِ چھُ یِمَن پَرناوان کٲشِر پٲٹھۍ۔ پَرنٲیِتھ ییٚلہِ مۄکلو، گوس نہ حظ أمِس، اَکھ گوس بہٕ، بیٚیہِ گوٚو أمۍ سُنٛد، یُس بَچہٕ سُنٛد فادر، أسۍ گٔے نہ حظ یِمَن دۄنوَے۔ تَمہِ پَتہٕ کٔر أمۍ کٲم، تَمہِ پَتہٕ سوٗز أمۍ کُس تام نفر، مگر ییٚلہِ نہ دوٚیمہِ لَٹہِ ییٚلہِ بہٕ گوس نہ حظ، تَمہِ ساتہٕ اوس سۄ ڈیتھ گٔمٕژ۔ پَتہٕ سوٗزۍ أمۍ تِم لٔڑکہٕ زٕ۔ باڈی کہاں ہے؟ باڈی ابھی اندر ہی ہے۔ کیا چاہتے ہیں آپ؟ جس طریقے سے آپ نے فون کیا، بلایا، اب کیا چاہتے ہیں آپ؟ بہٕ چھُس یَژھان یی، یہِ مَرُن زیُن چھُ اللہ تعالیٰ ہَس تام، مگر یُس یہِ لاپَروٲہی میٲنِس بَچَس سۭتۍ، یہِ گژھِ نہٕ گژھٕنۍ بیٚیہِ کٲنٛسہِ سۭتۍ کِہیٖنۍ۔ یُس مین ریٖزَن چھِ، یعنی کہِ یہِ ییٚمہِ سۭتۍ یہِ گُزریو، سُہ ٹیسٹ تہِ چھِ کَرنَے، یِم باقٕے ٹیسٹ چھِ، تِم تہِ چھِ کَرنَے، یعنی کہِ باقیَن سۭتۍ تہِ گوٚژھ نہٕ یہِ آسُن کِہیٖنۍ۔ آپ کو بتا دوں کہ یُس مےٚ 1000 رۄپیَس نیٚبرٕ کَنہِ چھُ اوٚنمُت، سُہ چھُ وُنہِ تٔتی، سُہ تھوٚو ژوٗرِ بہٕ، سُہ چھُ کَرنَے۔ ایک سیکنڈ، آپ بھی آ جائیں سر، تھوڑا آپ بھی آ جائیں۔ ایک اور ان کے ساتھی ہیں جو ان کی بیڈ کے نزدیک دوسرے ساتھی رہتے ہیں، ان کا یہ کیا کہنا ہے، یہ سنیے، کیا ہوا، آپ نے کیا دیکھا؟ اَسہِ تہِ چھُ بَچہٕ اَکھ اَتہِ حظ۔ بہٕ حظ آس، بہٕ ژاس اَتھ وارڈَس منٛز، یِمَن ووٚن، پرُژھ مےٚ دٔلیٖل کیٛاہ چھےٚ۔ یِمو ووٚن، دوٚپُکھ، ہے، مطلب، مارنِنٛگَس منٛز یِم ڈاکٹر آے راوُنٛڈَس، تِمو لیوٚکھ أمِس، دوٚپُکھ، أمِس کٔرِو اَکھ ٹراپنِن سیٹ، بیٚیہِ لیوٚکھ ECG۔ یعنی کہِ یۄس فیسلٹیٖز ییٚتہِ چھےٚ، ECGٕچ فیسلٹیٖز تہِ چھےٚ، ٹراپنِن سیٹ اگر کرنہٕ یی، اگر مطلب ہو سکتا ہے ہارٹ اٹیک چانسز آسہِ، ٹراپنِن سیٹ یی، تَمہِ پٮ۪ٹھ نَنہِ ٹراپنِن سیٹ کٔرِتھ کہِ أمِس ہٮ۪کَے سٹینٹ ہٮ۪کَنَس ترٛٲوِتھ، یعنی کہِ چانسز ٲسۍ بَچنٕکۍ۔ ٹراپنِن سیٹ تہِ کوٚرُکھ نہٕ أمِس کِہیٖنۍ نہٕ، ECG تہِ آیہِ نہٕ وُنیُک تام کرنہٕ کِہیٖنۍ نہٕ۔ ایٖکو چھِ أمِس، مطلب، مےٚ برونٛٹھ کَنہِ کٔرٕکھ أمِس ایٖکو 8 بَجہِ حظ۔ مطلب، یہِ کہِ بَچہٕ اوس ایٚکسپایر تَمہِ وِزِ گوٚمُت حظ۔ مےٚ ووٚن ڈاکٹر صٲبَن، مےٚ سا، یہِ چھُ ایٚکسپایر گوٚمُت، تُہۍ چھِو أمِس وٕنکیٚس کران فارملٹی پوٗرٕ۔ دوٚپُکھ، ہے، نہ، نہ، مےٚ سا، تُہۍ کٔرِو أمِس ECG، تہٕ ECG کٔرِکھ، سُہ ہسا آے کٕلیر، سُہ اوس کٕلیر ہاوان۔ مےٚ ووٚن یِمَن، یہِ ہسا چھُ یہِ گوٚمُت، مطلب، ایٚکسپایر گوٚمُت بَچہٕ، تُہۍ چھِو یہِ فارملٹی کران پوٗرٕ۔ تِمَن باسے، یِمَن توٚر سَمٕجھ کہِ یِمَن لٔج پَتہ یہِ چھُ ڈیتھ گوٚمُت، تِمو ووٚن، یہِ ہسا چھُ ڈیتھ گوٚمُت۔ تِم درٛاے نٮ۪بر، تِمو أنۍ تورٕ ڈیتھ سرٹِفِکیٹ تورٕ بَنٲیِتھ حظ۔ مطلب، بہٕ چھُس وَنان کہِ اگر اَتہِ فیسلٹی چھےٚ، ECG کرنٕچ فیسلٹی چھےٚ یا ٹراپنِن سیٹ اگر کرنہٕ یِیہِ، تَمِچ فیسلٹی چھےٚ گورمٮ۪نٛٹَن تھٲومٕژ ییٚتہِ، سۄ کیٛازِ آیہِ نہٕ وقتَس پٮ۪ٹھ کرنہٕ؟ یا مارنِنٛگ پٮ۪ٹھٕ اِونِنٛگَس تام کیٛازِ آیہِ نہٕ سۄ کرنہٕ حظ؟ اِونِنٛگ یِم نایٹ شِفٹَس منٛز ڈاکٹر چھِ، تِم چھِ وَنان، اَسہِ ہسا چھَنہٕ اَمِچ پَتہ کِہیٖنۍ نہٕ، یہِ کوٚرہوکھا نہ کوٚرہوکھا۔ مطلب، یہِ مارنِنٛگَس منٛز ڈاکٹر، ڈے شِفٹَس منٛز ڈاکٹر ٲسۍ، تِمو کیٛازِ کوٚر نہٕ حظ یہِ؟ بالکل صحیح۔ غلطی چھےٚ تِہِنٛز۔ مطلب، ایڈمِنسٹریشن، یِم چھِ اِونِنٛگ ڈاکٹر وَنان، اَسہِ ہسا چھَنہٕ پَتہ کِہیٖنۍ، یہِ ہسا چھِ مارنِنٛگَس منٛز یِم ڈاکٹر ڈے شِفٹَس منٛز ٲسۍ، تِہِنٛزٕے غلطی حظ۔ وَنان چھِ اِونِنٛگ ڈاکٹر۔ بِلکُل۔ وٕنکیٚس ووٚن اَسہِ یِمَن، مطلب، تُہۍ ؤنِو اَسہِ وجہ کیٛاہ چھُ، یِمو سا، یِم روٗدۍ ڈاکٹر سٲلِم ژوٗرِ حظ۔ وٕنکیٚس چھِنہٕ برونٛٹھ کَنہِ تَتہِ یِوان کٕہٕنۍ تہِ۔ خیر، مدعا مقصد میرا یہ بھی ہے کہ میڈم سکینہ اتو جی، مانتے ہیں، بہت اچھا کام کر رہی ہیں اور صحیح طریقے سے بہت اچھا نظام چلا رہی ہیں۔ ان تک یہ گزارش ہے کہ جو یہاں پر ہوا ہے چلڈرن ہاسپٹل میں، یہ کسی اور کے ساتھ نہ ہو اور وقتی طور اس پر ایکشن لیں، انکوائری بٹھائیں کہ آخرکار کیا ہوا ہے یہاں پر، کس طریقے سے ایڈمنسٹریشن چلائی جا رہی ہے یہاں پر، کس